بیٹا، کوسچن 8، ایکسرسائز 7.1، کوسچن نمبر 8۔ کوسچن سمجھو گۄڈٕنیتھ۔ کوسچن کیٛاہ چھُ اَسہِ وَنان؟ Find the values of y for which the distance between the points P 2 comma minus 3 and Q 10 comma y is 10 units. اَسہِ چھُ کوسچن وَنان، تُہۍ ؤنِو y یِکۍ ویلیو، y یِکۍ تِم ویلیو یِمن ویلیوَن پٮ۪ٹھ P یَس تہٕ Q points درمیان، یعنی یِم چھِ زٕ پوینٹ، اکھ چھُ پوینٹ P، بیٛاکھ کیٛاہ چھُ؟ یِمن دۄن پوینٹن درمیان یُس ڈسٹنس چھُ یِوان، سُہ چھُ یِوان 10 یوٗنٹس۔ یعنی اگر أسۍ P پٮ۪ٹھ کرو ڈسٹنس Q points تام، سُہ ڈسٹنس چھُ یِوان 10۔ کوٗتاہ چھُ یِوان؟ اَسہِ چھُ وَنُن y یِکۍ ویلیو کیٛاہ آسن اَمہِ ساتہٕ۔ یعنی y چھُ، اَسہِ چھُ کوآرڈِنیٹ Q، یُس چھُ اَسہِ Q یِکۍ کوآرڈِنیٹ۔ اَتھ منٛز چھُ اَسہِ اکھ کوآرڈِنیٹ، x coordinate چھُ 10، y coordinate چھُ y۔ گوٚو اَسہِ چھُ وَنُن یہِ y کیٛاہ آسہِ اَتٮ۪س۔ یعنی اَمیُک ویلیو چھُ اَسہِ ژھانٛڈُن۔ گوٚو اَمیُک مطلب چھُ، گوٚو اَتھ ہیٚکن تیٚلہِ مور دین ون ویلیوز ٲسِتھ۔ سمجھو تۄہہِ؟ کیٛازِ ایکارڈنگ ٹُو کوسچن چھُنہ وَنان find the values of y۔ گوٚو اَتھ y یَس آسہِ نہٕ تیٚلہِ اَکُے ویلیو، اَتھ ہیٚکن اَکہِ کھۄتہٕ زیادٕ ویلیوز۔ کنڈِشن چھِ یہِ، P پٮ۪ٹھ Q یَس تام یُس ڈسٹنس، سُہ ڈسٹنس چھِ اَسہِ کۭژاہ؟ 10 یوٗنٹس۔ أسۍ لیکھو آنسر منٛز، وٕچھِو گوٚبُر أسۍ کیٛاہ کران کٲم۔ گۄڈٕنیتھ لیکھو أسۍ P، أسۍ لیکھو یا یِتھ پٲٹھۍ لیکھو أسۍ ڈسٹنس، بہٕ لیکھٕ distance between the points، between the points۔ بیٹا، اکھ پوینٹ چھُ مےٚ P، اَمِکۍ کوآرڈِنیٹ چھِ 2 کاما ماینس 3، x coordinate چھُس 2، y coordinate minus 3۔ And بیٛاکھ پوینٹ چھُ مےٚ Q، اَمیُک x coordinate چھُ مےٚ 10، y coordinate چھُ مےٚ y۔ سمجھو تۄہہِ؟ یِمنٕے دۄن درمیان یُس ڈسٹنس چھِ، سُہ چھِ is 10 units، is 10 units. یعنی اگر بہٕ P پٮ۪ٹھ Q یَس تام ڈسٹنس کرٕ، سُہ P پٮ۪ٹھ Q یَس تام یُس ڈسٹنس، سُہ گٔے PQ۔ بیٹا، تَتھ ڈسٹنس وَنو أسۍ کیٛاہ؟ PQ means P پٮ۪ٹھ Q یَس تام ڈسٹنس، یا ڈسٹنس P یَس تہٕ Q یَس درمیان۔ یِہوٚے PQ چھُ مےٚ برابر 10 یوٗنٹس۔ تۄہہِ تَرا گوٚبُر کَتھ فِکرِ؟ یہِ چھُ سوال وَنان۔ یعنی PQ کٔمِس چھُ برابر؟ وۄنۍ کَرو أسۍ ڈسٹنس فارمولا یوٗز۔ ڈسٹنس فارمولا ذٔریعہٕ کَتھ نیرِ یہِ برابر؟ وٕچھِو، مےٚ ووٚن تۄہہِ ڈسٹنس فارمولا ہٕنٛز ٹرٛک، تُہۍ کِتھ پٲٹھۍ ٲسِو ڈسٹنس فارمولا کران؟ یہِ چھُ رف ییٚتٮ۪س، ہاں؟ رف ؤرٕک کران أسۍ ییٚتٮ۪س۔ أسۍ لیکھو ییٚتٮ۪س P coordinate تہٕ Q coordinate. P coordinate چھُ 2 تہٕ ماینس 3، Q چھُ 10 تہٕ y۔ یا کرو أسۍ ہیٚرِم بٔنمٮ۪ن ماینس، یا کرو بٔنِم ہیٚرمٮ۪ن ماینس۔ أسۍ کرو وۄنۍ ہیٚرمٕے، یعنی یہِ چھُ پٕلس، یہِ بنہِ ماینس، یہِ چھُ ماینس، یہِ کیٛاہ بنہِ؟ 10س والو 2، تَتہِ کوٗتاہ یی؟ 9۔ y یَس کرو پٕلس 3، سُہ گوٚو y plus 3۔ گوٚو کٔژ نمبر آیہِ اَتہِ؟ گۄڈٕنیُک نمبر کیٛاہ آو؟ دوٚیِم۔ گوٚو أسۍ لیکھو تیٚلہِ ییٚتہِ ڈسٹنس فارمولا منٛز روٗٹ، سُکیر روٗٹ۔ اَتھ سُکیر روٗٹس منٛز لیکھو أسۍ گۄڈٕنیُکُے نمبر 8، پٮ۪ٹھ کَنۍ سُکیر۔ پٕلس دوٚیِم نمبر آو تۄہہِ y plus 3، پٮ۪ٹھ کَنۍ سُکیر، is equal to 10۔ Units چھُنہٕ وۄنۍ لیکھنٕچ ضروٗرت، کیٛازِ یوٗنٹ یِیہِ یورٕ تہِ یورٕ تہِ، سُہ گژھِ، اس لیے یونٹس لکھنے کی ضرورت نہیں ہے اب۔ ٹھیک ہے بیٹا؟ وۄنۍ کَرو أسۍ کٲم، یَتھ چھُ روٗٹ، یہِ روٗٹ کِتھ پٲٹھۍ گژھِ کینسل؟ روٗٹ کَمہِ سۭتۍ چھُ گژھان کینسل؟ سُکیرِنگ سۭتۍ۔ کَمہِ سۭتۍ؟ گوٚو سُکیر روٗٹ گژھِ کینسل سُکیرِنگ سۭتۍ۔ گوٚو بہٕ کَرٕ سُکیرِنگ۔ سُکیرِنگ کیٛازِ کَرٕ بہٕ؟ یہِ روٗٹ کینسل کرنہٕ موٗجوٗب، روٗٹ ہٹاونہٕ موٗجوٗب، سمجھو تۄہہِ؟ نتہٕ ٲس نہٕ سُکیرِنگ کرنٕچ ضروٗرت۔ گوٚو أسۍ لیکھو تیٚلہِ ییٚتہِ squaring on both sides۔ وۄنۍ کیٛاہ؟ بیٹا، سمجھ چھُوا یِوان؟ Yes, sir. ییٚلہِ بہٕ یورٕ سُکیرِنگ کَرٕ، سُکیرِنگ سۭتۍ گژھِ یورٕ روٗٹ کینسل۔ کینسل۔ اَتہِ کیٛاہ بچہِ؟ 8 سُکیر۔ 8ُک سُکیر گوٚو 64۔ بیٹا، سمجھ آوا؟ پٕلس، یہِ بنے a plus b کا ہول سُکیر۔ فارمولا بنے نا؟ a بدلاو اَتہِ y، b بدلاو 3۔ ٹھیٖک چھا؟ سُہ گٔے a سُکیر، a بدلہٕ چھُ y، پٮ۪ٹھ کَنۍ سُکیر۔ پٕلس 2ab، 2 a بدلہٕ گوٚوس y، into b، b بدلہٕ گوٚوس 3۔ یِہوٚے گوٚو 2ab۔ Plus b، b بدلہٕ گوٚو لیکھُن 3، پٮ۪ٹھ کَنۍ سُکیر۔ سُے کھوٗج مےٚ یہِ، یہِ کوٚر مےٚ ایکسپینڈ، یہِ باینومیل، یہِ کوٚر مےٚ کَمہِ فارمولا ذٔریعہٕ؟ a plus b کا، سُہ گوٚو a سُکیر بدلہٕ گوٚو y سُکیر plus 2 into y into 3 plus گوٚوس 3 سُکیر۔ أسۍ چھِنہ سُکیرِنگ کران، سُکیرِنگ ووٚن نا اَسہِ دۄشوٕنی طرفہٕ کران، یورٕ کوٚر سُکیرِنگ سۭتۍ روٗٹ کینسل، یورٕ روزِ نہٕ سُہ سُکیر موٗجوٗد، یورٕ بنہِ یہِ 10 سُکیر۔ سمجھ آوا؟ یورٕ یُس یہِ 10 اوس، اَتھ کیٛازِ آو سُکیر؟ یُس اَسہِ یہِ سُکیرِنگ کوٚر، یہِ سُکیر آو تَمہِ کُے۔ کَتھ تٔرا فِکرِ؟ کنفیوٗز ما گژھِ اَتٮ۪تھ؟ وٕچھِو بیٹا، اگر بہٕ 3یُک سُکیر کرٕ، سُہ گوٚو 9۔ 9 چھُ کانسٹنٹ، بیٚیہِ چھُ 64 کانسٹنٹ۔ یِمن دۄن سۭتۍ ما چھُ یہِ ویریبل؟ یِم چھِ کانسٹنٹ ٹرم۔ یِمن دۄن گژھِ پٕلس۔ مگر گۄڈٕنیتھ لیکھٕ بہٕ سُہ ٹرم یتھ منٛز ویریبلس ہایسٹ پاور آسہِ۔ یعنی لیکھن بہٕ سٹینڈرڈ فارم منٛز۔ کتھ فارم منٛز؟ Standard form. Standard form منٛز ییٚلہِ أسۍ وٕچھو، y ییٚتہِ چھُ ویریبل y، y چھُ ہایسٹ پاور، ییٚتٮ۪س یِوان 2۔ گوٚو گۄڈٕنیتھ مےٚ یہِ ٹٔرٕم لیکھُن، لیکھو y square. ییٚمِس ساین پٕلس، پٕلس چھُنہٕ لیکھنٕچ ضوٚرتھ کینٛہہ، کیٛازِ گۄڈٕنِچی ٹٔرٕم آیہِ نا یہِ۔ Yes, sir. اَمہِ پتہٕ چھِ لیکھو یہِ اکھ ٹٔرٕم، ییٚتٮ۪س 1 یی پاور، 2 پتہٕ 1 پاور وَنہِ۔ ییٚمہِ سۭتۍ لَگہِ لیس دین 2 3s 6، بیٚیہِ گوٚو یہِ y، سمجھو تۄہہِ؟ Yes, sir. گوٚو یہِ بَنہِ 6y، یعنی ییٚمہِ 2 سۭتۍ لَگہِ لیس دین گوٚو 6، بیٚیہِ گوٚو یہِ y۔ ٹھیٖک چھا؟ ساین چھَس پٕلس۔ اَمہِ پَتہٕ گژھِ ییٚمِس تہٕ أمِس پٕلس۔ یہِ گوٚو 64، یہِ گوٚو 3 سکویر 9، 64 پٕلس 9 گوٚو 73۔ کوٗتاہ بَنہِ؟ 73۔ یہِ تہِ چھُ پٕلس، یہِ تہِ چھُ پٕلس، گوٚو یہِ گوٚو پٕلسٕے۔ آوا سمجھ؟ یورٕ چھُ 10 سکویر، 10 سکویر گوٚو نا 100۔ 100۔ سُہ 100 تارٕ کران بہٕ ٹرانسفر یور، سُہ گوٚو یورٕ ماینس 100 is equal to 0۔ سمجھ آو گوٚبُر؟ Yes, sir. بیٹا دھیان تھٲیزیو، یہِ گوٚو y square plus 6y، یا پازِٹِو کانسٹنٹ یا نیگیٹِو، یِمن دۄن گژھِ پانہٕ ؤنۍ ماینس، کیٛازِ یِم چھِ لایک ٹٔرمٕز، چھےٚ نا؟ گوٚو ییٚمِس کرو یہِ ماینس، ہتس والو 73، تَتہِ یی 27۔ بوٚڑ چھُنا 100، یہِ چھُ ماینس، ییٚتہِ کیٛاہ روزِ؟ Is equal to 0۔ سمجھ آو گوٚبُر میون؟ گوٚو یہِ درٛاو تۄہہِ y square plus 6y minus 27 is equal to 0۔ ییٚلہِ تۄہہِ سٲنۍ یہِ بَنہِ اکھ کواڈریٹِک اِکویشن۔ اَتھ منٛز آو ویریبل y۔ اہن؟ أکِس کواڈریٹِک اِکویشن چھِ آسان زٕ روٗٹس۔ تِم روٗٹس چھِ آسان یُس تَتھ منٛز ویریبل آسہِ تَمہِ ویلیو۔ گوٚو یَتھ منٛز چھُ ویریبل y۔ گوٚو یِم ییٚمِکۍ روٗٹس آسن تِمے آسن نا y یِکۍ ویلیو۔ گوٚو اَسہِ چھِنا y کی ویلیو ژھانٛڈٕنۍ۔ گوٚبُر تیٚلہِ چھِنا اَسہِ کَرٕنۍ کٲم y یِکۍ، یعنی ییٚمہِ اِکویشنہِ ہِنٛدۍ روٗٹس۔ گوٚو أسۍ کَرو ییٚمِکۍ روٗٹس۔ روٗٹس کَرنَس ہیٚچھِ اَسہِ زٕ طریٖقہٕ۔ اَکھ طریٖقہٕ ہیٚچھِ اَسہِ مِڈل ٹٔرٕم سپلِٹ کَرٕنۍ، یعنی یَتھ فیکٹورایزیشن وَنان چھِ۔ بیٛاکھ طریٖقہٕ ہیٚچھِ أسۍ کواڈریٹِک فارمولا یوٗز کَرٕنۍ۔ Quadratic formula. بہٕ کَرٕ یَتھ مِڈل ٹٔرمٕے سپلِٹ، ٹھیٖک چھا؟ وٕچھِو، مِڈل ٹٔرٕم سپلِٹ کَرنہٕ خٲطرٕ پاو b یاد، s تہٕ p ٲسِو تُہۍ لیکھان۔ s یَس منٛز چھِ أسۍ نِوان b، p یَس منٛز چھِ أسۍ نِوان ac۔ b گوٚو سیکنڈ ٹٔرمہِ ہُنٛد کوفِشنٹ، دوٚیمہِ ٹٔرمہِ ہُنٛد نمبر کوفِشنٹ۔ گۄڈٕنِچ ٹٔرم یہِ، دوٚیمہِ ٹٔرمہِ ہُنٛد کوفِشنٹ 6، پٕلس 6 مطلب گوٚو 6۔ أمِس آسہِ ساین پٕلس۔ اَمہِ پَتہٕ گوٚو ac، a گوٚو گۄڈٕنِچ ٹٔرمہِ ہُنٛد نمبر۔ گۄڈٕنِچ ٹٔرم چھِ y square, اَمیُک نمبر چھُنہٕ کِہیٖنۍ، تیٚلہِ گوٚو 1 اِنٹو کوفِشنٹ اَمیُک کٲشِر پٲٹھۍ۔ ترٛیٚیِم ٹٔرم چھِ یہِ، c گوٚو یہِ ماینس 27۔ ییٚلہِ أسۍ بیٹا یِمن ضرب کَرو، یہِ بَنہِ ماینس 20، ییٚمِس آسہِ ساین ماینس۔ مےٚ چھُ تۄہہِ ووٚنمُت، اگر p minus آسہِ، تیٚلہِ یِم یَتھ زٕ ٹٔرمہٕ بَنن، تِمو منٛز آسہِ أکِس ٹٔرمہِ پٕلس ساین، بیٚیِس آسہِ ماینس ساین۔ گوٚو تِمو دۄیو ٹٔرمو منٛز آسہِ أکِس پٕلس ساین، بیٚیِس کیٛاہ آسہِ؟ پٕلس ماینس گوٚو ماینس۔ گوٚو اَسہِ چھُ تِمن پانہٕ ؤنۍ ماینس کَرُن، تِمن دۄن نمبرن، تِمن دۄن ٹٔرمن۔ ییٚلہِ تِمن پانہٕ ؤنۍ ماینس کَرو، تَتہِ گژھِ یُن 6۔ ییٚلہِ تِمن پانہٕ ؤنۍ ضرب کَرو، تَتہِ گژھِ یُن ماینس 27۔ بیٹا سمجھ آیا؟ تِم ٹٔرمہٕ زٕ، یہِ تِمن ٹٔرمن ہٕنٛدۍ کوفِشنٹ نمبر کِتھ پٲٹھۍ لَگن اَسہِ پَتہ؟ تِم لَگن اَسہِ ییٚمی p مٔنٛزۍ پَتہ۔ یعنی 27س کَرو أسۍ پرٛایم فیکٹورایزیشن۔ کیٛاہ کَرو؟ تھٲیِو سا دھیان۔ یَتھ گژھِ نہٕ 2 سۭتۍ، گۄڈٕنیُک پرٛایم نمبر چھُ 2، 2 سۭتۍ ما گژھِ یہِ ڈِوایڈ؟ گوٚو 3 سۭتۍ، 3 9s R. اگر بہٕ 9س کَرٕ ماینس 3، تَتہِ کٔژ یی؟ رَلیو یہِ۔ اگر 9س کَرٕ بہٕ ضرب 3 سۭتۍ، سُہ گوٚو نا آلریڈی 27۔ گوٚو بہٕ لیکھٕ تیٚلہِ ییٚتٮ۪س 9 ماینس 3، سُے گوٚو نا 6۔ مگر یُس یہِ تۄہہِ 6 ییٚتٮ۪س اوس، اَتھ سۭتۍ کُس ویریبل چھُ؟ Y۔ مےٚ چھُ تیٚلہِ y تھاوُن ییٚمِس سۭتۍ تہِ بیٹا، ییٚمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ۔ یہِ سمجھا تۄہہِ؟ یہِ اوس نا آلریڈی پازِٹِو، گوٚو بوٚڑ ٹٔرم آسہِ پازِٹِو، لۄکٕٹ ٹٔرم کیٛاہ آسہِ؟ گوٚو یہِ آسہِ پازِٹِو۔ گوٚو تیٚلہِ کَرو أسۍ کٲم، یُس یہِ مٔنٛزِم ٹٔرم چھُ، مٔنٛزِم ٹٔرم چھُ کہِ یہِ پٕلس 6y۔ یہِ پٕلس 6y لیکھٕ نہٕ بہٕ کینٛہہ، اَمہِ بدلہٕ لیکھٕ بہٕ پٕلس 9y minus 3y۔ پَتہٕ گوٚژھ پَننُے ماینس 27 is equal to, گٔیا مٔنٛزِم ٹٔرم سپلِٹ۔ گٔیا سپلِٹ، بنے یَتھ۔ وۄنۍ کَرو أسۍ یِمن گۄڈٕنِچن دۄن ٹٔرمن کامن۔ یِمن کَرو الگ کامن، یِمن کَرو الگ کامن۔ سمجھا تۄہہِ؟ یِمن دۄن چھُ، ییٚتہِ چھُ ویریبل y، number چھُیی نہٕ ییٚتہِ۔ ییٚتہِ چھُ نمبر 9، نمبر ما چھُ ییٚتہِ؟ گوٚو نمبر نیرِ نہٕ کامن۔ ییٚتہِ چھُ ویریبل y، ییٚتہِ تہِ چھُ y، گوٚو y نیرِ کامن۔ گوٚو y چھِ ییٚتہِ زٕ، ییٚتہِ چھُ اکھ، گوٚو تیٚلہِ نیرِ اکھ y common. سمجھ آوا؟ گوٚو ییٚتہِ بچہِ تیٚلہِ اکھ y۔ ییٚتہِ تُل y تھوٚد، اَتہِ بچو پٕلس 9۔ یِہوٚے لیکھن بہٕ ییٚتٮ۪س، y plus یعنی 9 is equal to 0۔ یعنی یِمن دۄن کیٛاہ نیرِ کامن، تَتہِ گژھِ یہِ بچُن۔ سُہ کیٛاہ چھُ تۄہہِ وٕچھُن؟ گوٚو اَسہِ اوس یِمو دۄیو منٛز اوس گۄڈٕنِچ ٹٔرم ماینس 3y، تی ٲسا؟ أمِس کَرٕ بہٕ ڈِوایڈ، یُس ییٚتہِ گۄڈٕنِچی ٹٔرم آسہِ، سۄ گٔے y۔ Y تہٕ Y۔ Cancel. اَتہِ کیٛاہ بچو؟ ماینس 3۔ گوٚو ماینس 3 نیرِ ہے یِمن دۄن کامن۔ اکھ نیرِ یِمن ماینس، اوسا ییٚتہِ تہِ، ییٚتہِ تہِ۔ ییٚتہِ آو نمبر 3، ییٚتہِ کیٛاہ آو؟ 27۔ اگر تُہۍ وٕچھِو، یِم دۄشوَے نمبر چھِ یِوان 3 کِس ٹیبلس منٛز، گوٚو اس لیے نیرِ یِمن 3 کامن۔ ییٚتہِ آو ویریبل Y، ییٚتہِ ما آوٕے؟ Y نیرِ ہا نہٕ کامن۔ کینٛہہ۔ تیٚلہِ کیٛاہ نیرِ اَتہِ کامن؟ ماینس 3۔ سمجھو تۄہہِ؟ وۄنۍ اگر تُہۍ وٕچھِو یہِ برٛیکٹ y plus 9، یا ییٚتٮ۪س تہٕ ییٚتٮ۪س تہِ، یہِ نیرِ B common, y plus 9 کوٚر مےٚ، ییٚتٮ۪س کیٛاہ بچو تۄہہِ؟ y۔ ییٚتٮ۪س کیٛاہ بچو؟ ماینس 3۔ بنے یِم زٕ فیکٹر۔ یہِ گوٚو گۄڈٕنیُک فیکٹر، یہِ گوٚو دوٚیِم فیکٹر۔ ییٚمہِ منٛز نیرِ اکھ ویلیو، ییٚمہِ منٛز نیرِ بیٛاکھ ویلیو۔ یہِ تھاوُن الگ زیٖروَس برابر، یہِ تھاوُن الگ زیٖرو۔ وۄنۍ تھاوُن بہٕ بیٚیہِ تہِ ییٚتٮ۪س، سمجھو تۄہہِ؟ بہٕ ژھٕنہٕ یہِ رف، کَرٕ بہٕ اِریز ییٚتٮ۪س۔ بہٕ ہاوَن وۄنۍ ییٚتٮ۪س تُہۍ بیٹا۔ یعنی ییٚتٮ۪س کیٛاہ سا ہاوَن بہٕ تۄہہِ؟ گوٚو تیٚلہِ لیکھو ییٚتٮ۪س y plus 9 is equal to 0 or y minus 3 is equal to، بیٹا دھیان تھٲیِو تُہۍ کُن۔ y plus 9، یہِ تارو یور، یہِ کیٛاہ بَنہِ؟ ماینس۔ اور y ییٚتہِ ماینس 3 کَرُن ٹرانسفر یور، یہِ بَنہِ پلس 3۔ گوٚو y یَس کٔژ ویلیو درٛاے؟ زٕ۔ اَکھ درٛاوُس ماینس 9، بیٛاکھ کیٛاہ درٛاو؟ پلس 3۔ گوٚو تیٚلہِ لیکھو ییٚتٮ۪س therefore values of y are، y یُک ویلیو کیٛاہ درٛاو؟ اَکھ درٛاو ماینس 9 کاما بیٛاکھ درٛاو 3، یِمے درٛاے تۄہہِ ویلیوز y۔ گوٚو تۄہہِ چھُو y یُک ویلیو ژھانٛڈُن، کُس کُس درٛاو y یُک ویلیو؟ ماینس 9، 3۔ بس؟ یس سر۔